ہوکس بوکس پیش کرتا ہے۔ عالمی شہریت ہیکو شہرین ہندس کردارس منز موجود خصوصیات کس تناظرس منز سمجھتھ۔ یم خصوصیتہ چھ تھاوان، تم چھنہ چیزن صرف ذاتی نقطہ نظر سنتی وچھان، بلکہ چھ عالمی تہ مقامی مسئلہ ہمدردی سان سمجھان۔ اتھ نقطہ نظر سنتی ز تم چھ دنیاہکی رکن، تم چھ صنفی مساوات، عالمی دولتچ تفاوت، عالمی پناہ گزینن ہند بحران، ثقافتی ورثک تحفظ، آب و ہوا چہ تبدیلی، خوراکچ حفاظت تہ یتھے پٹھے موضوعن منز دلچسپی تھاوان۔ عالمی شہریتک استعمال ہیکن دونونی افراد تہ گروپن بیان کرنہ خاطر کرتھ یم خصوصیات چھ تھاوان۔ تم چھ پورہ دنیاہس منز مختلف گروپن ہنزن ضروریاتن ہندس جوابس منز کاروٲیی کران تہ انسانیتچ فلاح و بہبودس فروغ دنہ خاطر چھ رلتھ کم کران۔ ساد معلوماتہ تہ ذاتی تجربو چھ لوکن یہ احساس دجمت ز واریاہ آفتن تہ بحرانن ہند مقابلہ ہیکو نہ باقین ہنز اجتماعی کوششن بغیر کرتھ۔ مثال پٹھے، شدید موسم کہ ینہ ستی چھ لوکو یہ سونچن تہ سمجھن شروع کورمت ز آب و ہوا ہچ تبدیلی چھ اکھ عالمی مسئلہ، تہ صرف دنیا میں مختلف ملکوں اور معاون لوگوں کے ملنے کوشش سے اس کے منفی اثرات کم کرتھ۔ اما سیتی چھ یہ عکس گجھان ز اسی چھ سری اکیس ناوِ منز۔ تاہم، عالمی شہرین ہندے کینہا اعمال چھ عظیم تہ بے لوث آسان، یم باقین ہنز مدد کرنہ خاطر کرنہ یوان چھ۔ مثالہ پٹھی، ریاستہائے متحدہس منز 15 وُہر کورِ لج ٹیلی ویژن پروگرامہ ستی معلوم ز مچھ ستی منتقل گجھن ولے ملیریا چھ افریقس منز پریتھ 30 سیکنڈس منز اکھ شخص ماران۔ تمے وون پننہ ماجہ ز سو کرِ تمے سنز ماٹم ہینائی بند۔ امہ بدلہ کور تمے بچومتی 10 ڈالر مچھر دانہ ہینہ خاطر استعمال، تہ اکس خیرتی ادار کہہِ مدتہ ستی آیہ جال افریقہ سوزنہ۔ کورِ کور جلدی احساس ز افریقہ کین لوکن ہنز مدد کرنہ خاطر ہیکہ مزید کم کرتھ۔ تمے کر باقین شرین ستی ملتھ خیرتی فروخت، گریٹ کارڈ بناون تہ امیر نفرن عطیہ کرنہ خاطر حوصلہ افزی کرنہ کہ ذریعہ فنڈ جمع۔ تمے کر کامیابی سان 3 لچھ کھوتہ زیاد مچھردانن خاطر فنڈ جمع۔ ہیرم مثال چھ واضح کران ز تمن چیلنجن ہند سامنہ یم انسانیت ہنز فلاح و بہبودس خاطر چھ آسان۔ عالمی شہری، چاہے افراد یا گروپ، براہ راست مدد فراہم کرتھ، پیغامات واتناوتھ، لوکن ہنز کوششن منز ہم آہنگی ہکن کرتھ، تہ باہمی تعاون ستی کم کرتھ، عالمی شہرین ہند مشن پور کرتھ، تہ یتھین خصوصیاتن فروغ دتھ۔ عالمی شہرین ہنزن خصوصیاتن منز چھ دنیاہس سمجھن، مختلف لوکن ہنز زندگی تہ دنیاہس درپیش مسیلن ہنز پرواہ کرن، تنوعک احترام، امتیازی سلوک خلاف کم کرن، انصافس برقرار تھاون تہ فطرتک خیال تھاون شمل، تاکہ دنیاہس منز لوکن تہ قدرتی ماحولس ستی یہ منصفانہ سلوک کرنہ۔ تم چھ کنیکٹر تہ مسئلہ حل کرن ول، یم مختلف ثقافتن ستی تعلق تھاون ول لوکن درمیان پرامن بقائے باہمی تہ مکالمہ فروغ چھ دیوان تہ مسائل حل کرنہ خاطر چھ قابل عمل منصوبہ تجویز کران۔ عالمی شہری چھ پنین زندگی منز مثبت تبدیلیہ اننہ خاطر گوڈ پانس ستی شروع کرتھ تہ باقین تہ چھ یہ کرنہ خاطر حوصلہ افزی کران تاکہ دنیا یہ ایک بہتر جائے بناونہ۔ عالمی شہریت ہیکو لوکن ہنز خصوصیاتن ہنز روشنی منز ایک شہری سند کردار کس طورس پیٹھ سمجھتھ۔ آخر کار آسہ تہ وچھمت ز شہریت کن باقی قسمن برعکس، عالمی شہری بننہ خاطر چھنہ کنہ درخواستچ ضرورت۔ عالمی شہرین خاطر تہ چھنہ کانہہ ٹھوس پاسپورٹ۔ انسانیتچ تہ زمینچ اجتماعی بھلائی خاطر خیالات، عقائد تہ اعمال چھ واضح کران ز عالمی شہری بننہ خاطر کیا چھ ضرورت۔ وچھنہ خاطر شکریہ۔ مہربانی کرتھ لائک، شیئر تہ سبسکرائب کرتھ۔